بہرحال، یِم گٔے تِمے نفر یِم باقین پٮ۪ٹھ چھِ کاو حرام اور پانس پٮ۪ٹھ چھِ حلال۔ السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ یتھ ویڈیو کلپہِ منٛز چھِ مےٚ آز اکھ کہانی تۄہہِ ونٕنۍ، یتھ کہانی پٮ۪ٹھ تُہۍ اکہِ طرفہٕ ٲسِو تہِ اور بیٚکہِ طرفہٕ افسوس کٔرِو۔ بہرحال، امہِ برونٛہہ یُس یہِ کہانی، یہِ چھِ امہِ موٗجوٗب مےٚ ونٕنۍ، یُس مےٚ اوترٕ کینٛہہ دۄہ برونٛہہ ویڈیو اکھ اپلوڈ کوٚر فیس بُکس پٮ۪ٹھ تہِ، یوٗٹیوٗبس پٮ۪ٹھ تہِ۔ یِمن سُہ ویڈیو کلپ وٕچھنہِ آسہِ، اینڈ سکرینس پٮ۪ٹھ آسہِ ویڈیو کلپ، تتھ پٮ۪ٹھ ہیٚکِو ٹچ کٔرِتھ اور ڈسکرپشنس منٛز تہِ لنک، تتہِ تہِ ہیٚکِو تُہۍ وٕچھِتھ سُہ ویڈیو کلپ، ٹچ کٔرِتھ سُہ ویڈیو کلپ ہیٚکِو تُہۍ وٕچھِتھ۔ یِم فیس بُکس پٮ۪ٹھ آسن یہِ ویڈیو کلپ وٕچھان، ٹایٹلس منٛز چھِ ہیٚرِ لنک ویڈیوُک اور تِم ہٮ۪کن سُہ ویڈیو کلپ وٕچھِتھ۔ سُہ وٕچھزیو تُہۍ ضروٗری اور ادٕ یِیو تۄہہِ یہِ ویڈیو کلپ سمجھ۔ بہرحال، یہِ چھِ کہانی اسن لایق کہانی تہٕ بیٚکہِ طرفہٕ افسوس یِمن انسانن پٮ۪ٹھ کٔرِو تُہۍ۔ یِم انسان بیٚکِس غلطی گژھِ، تتھ پٮ۪ٹھ وۄتھن تھوٚد ٲس وارن یا ڈنڈول دِن تتھ کتھِ پٮ۪ٹھ۔ اور بہٕ نہ ہسا پرٕ نہٕ أمِس پتہٕ نماز کینٛہہ، بہٕ نہ ہسا کرٕ نہٕ یہِ چیٖز کینٛہہ، یا بہٕ نہ ہسا کھٮ۪مہٕ نہٕ أمِس سۭتۍ کینٛہہ، بہٕ نہ ہسا وۄتھٕ نہٕ بیٚہمہٕ نہٕ أمِس سۭتۍ، کیازِ أمۍ چھُ خطا کوٚرمُت۔ یعنی کہِ وننُک مطلب چھُ ڈنڈول چھِ دِوان۔ اور تِم بوٗزِن یہِ کہانی اصل پٲٹھۍ۔ کہانی چھِ یہِ، اکھ شخص گوٚو، یہِ گوٚو أکِس زٲنوِس نِش، پٔرویٖنِس نِش۔ ووٚنُس، "حضرت، کاو یُس کھیٚیہِ، تس کیٛاہ سزا چھُ؟ کاو کھیوٚن کیٛاہ چھُ؟" أمۍ ووٚننس حکیٖمن، أمۍ دانشورن ووٚننس، "کاو کھیوٚن چھُ گُناہ، حرام چھُ، یہِ چھُ موٚکُر جانور، یہِ ہٮ۪کو نہٕ أسۍ کھٮ۪تھ کینٛہہ۔ بہرحال، یہِ کھٲلِن سا یہِ واپس، اونٛگوٗل کٔرِن۔" بہرحال، أمۍ ؤنۍ أمِس کینٛہہ کتھٕ۔ ووٚنُس، "اچھا، ژٕ وَن تہٕ مےٚ یہِ، یُس وۄنۍ کھیٚیہِ، تٔمِس چھا یہِ سزا دیُن؟" ووٚنُس، "آ، تٔمِس چھُ یہِ دیُن۔" ووٚنُس، "ہے، جلہٕ صٲبن ہسا کھیٚیہِ یہِ کاو۔" ووٚنُن، "اکھ مِنٹ، اکھ مِنٹ، مےٚ دِ گۄڈٕ جنٛدٕ کِتابہِ نظر دِنۍ۔" أمۍ أنۍ جنٛدٕ کِتاب برونٛہہ کُن۔ جل جل جلالہ، جلس پٮ۪ٹھ کاو حلالہ۔ ووٚنُس، "یہِ کاو چھِ جلس پٮ۪ٹھ حلال اور یِم حُکُم چھِنہٕ وۄنۍ جلس پٮ۪ٹھ کینٛہہ۔" بہرحال، یہِ پیٚیہِ ییٚمہِ موٗجوٗب یہِ وَنٕنۍ، یہِ کَتھ، یِم پَنٕنۍ غلطی آسان چھِ، پَتہٕ وَنان، "یہِ ہسا چھِ صحیح، یہِ ہسا چھِنہٕ کِہیٖنۍ نہٕ"، مگر بیٚکِس وٕچھان چھِ یِم افراد، تٔمِس چھِ تُلان۔ اگر اَمہِ جایہِ بیٛاکھ کانٛہہ غریٖب آسہِ، اَمہِ جایہِ اگر بیٛاکھ کانٛہہ غریٖب آسہِ، تٔمۍ سٕنٛز آسہِ بِچارٕ سٕنٛز ہاے لایٹ کَتھ گٔمٕژ، مگر یُس یہِ شیطانگی کرن وول یہِ شخص، یہِ چھُ پنٕنۍ غلطی چھُپاوان، کلیئر کران یہِ مسلہٕ۔ اگر ہُمِس پٔتۍ کِنۍ نماز یِنہِ، کھیوٚن چیوٚن، وۄتھُن بِہُن چھُنہٕ جٲیز کینٛہہ، وٕنکیٚنس کیٛاہ وَنکھ ژٕ پانس پٮ۪ٹھ، یُس ژےٚ یہِ کارِ اطرار کوٚر چٲنۍ اولادن؟ بہرحال، یہِ کہانی پیٚیہِ امہِ موٗجوٗب وَنُن، یِم لُکھ چھِ، یِمن نِش گژھِ انسان دوٗر بِہُن، کیازِ یِم بیٚکہِ سٕنٛز غلطی چھِ وٕچھان، پنٕنۍ غلطی چھِنہٕ وٕچھان کینٛہہ۔ امہِ سببہٕ پیٚیہِ مےٚ یہِ کہانی وَنٕنۍ۔ أمۍ شخصن، أمۍ چھِ أکِس عالمِ دیٖنس عزت وولمُت، کیونکہ ژےٚ پتہٕ ہسا یی نہٕ نماز کہِ ژےٚ پتہٕ چھِ یِم خٲمی، مگر سُہ عالمِ دیٖن ییٚمِس کٲفی چھِ تعدادن منٛز چھِ، مطلب، مانان چھِ، ییٚمہِ سٕنٛز، مطلب، نماز پران چھِ أمِس پتہٕ، مگر یہِ اکھ شخص یُس أمِس انکار اوس کران، ژےٚ پتہٕ ہسا یی نہٕ نماز، ژےٚ منٛز چھِ یِم غلطی لبان، مگر ییٚلہِ أمِس آز پانس غلطی چھِ، تمہِ پتہٕ تہِ چھِ زٕ چھِر بیٚیہِ کران۔ مگر پانس پٮ۪ٹھ چھِنہٕ حُکم یہِ لاگوٗ کران کینٛہہ، بیٚکِس پٮ۪ٹھ چھِ حُکم لاگان۔ انشاءاللہ، اور تۄہہِ آسیو یہِ ویڈیو کلپہِ سۭتۍ واریاہ فِکرِ توٚرمُت۔ بہرحال، یِم گٔے تِمے نفر یِم باقین پٮ۪ٹھ چھِ کاو حرام اور پانس پٮ۪ٹھ چھِ حلال۔ تہٕ بہرحال، یِمن یہِ ویڈیو کلپ وٕچھنہ، تِم گژھن جلدی یوٗٹیوٗب چینل فدائی نبی، تتہِ وٕچھن سُہ ویڈیو کلپ، کُس کٲم چھِ یِمو کٔرمٕژ، کُس بدتریٖن کٲم چھِ کٔرمٕژ۔ سُہ ویڈیو کلپ وٕچھِو، انشاءاللہ الرحمن تۄہہِ تریو کلیئر فِکرِ۔ یوٗٹیوٗب چینل فدائی نبی۔ نٔیِس ویڈیوس تہِ کٔرِو انتظار۔ السلام علیکم۔